فرو بلند به آب سلوا. اللهم صل على محمد وآل محمد. تنگسی Kalam
اللهم ارحمه جو خدايا يد وايتا وهم خزايش وصفان يلا تري يد وايتا وهم خزايش
Oh,
Кешей Аджиз Бахсан. Чупарахай дификирас. Кешей Аджиз Бахсан. Кешей Аджиз Yani kurduk. Behtar'ın yuvasını dikkat.
بہٕ اگر تۄہہِ ناحق کٲنۍ لایو یہِ چھُ اَکہِ نَتہٕ اَکہِ دۄہ واپَس یِوان بیٚیہِ أزکِس زَمانَس منٛز. ییٚتہِ چھَنہٕ تٲر لَگان, ییٚتہِ چھُ میٖڈیا ویٖڈیا سورُے. تہٕ اللہ تعالیٰ کٔرِنو یہِ بوزُن قبوٗل. یِم ییٚتہِ حاجَس منٛز بِہِتھ دٲدِ لَتھ بِہِتھ, یِمن کٔرِن رَتھ أکِس پَروَردِگارِ عالم بہکہِ حضرت مصطفیٰ علیہ السلام سانہِ ہِنٛدٮ۪ن مُشکِلاتَن کٔرِن آسان, سانٮ۪ن بُزرگوارَن سانٮ۪ن اُستادَن ہُنٛد سایہِ تھٲیِن اَسہِ موٗجوٗد. فلق فلسایہِ پرٛٲرِو, فلق گرٕ گٔژھِو آز سونٛچِو أتھۍ پٮ۪ٹھ, زیادٕ چھُنہٕ مےٚ وَنُن. بہتان, غیبت تہٕ اَپُز, یہِ چھُ مِثلہِ ریزر. یہِ چھُ جلدی ژَٹان, جلدی ژَٹان. اَگر اَتھ دوا لاگُن, اَگر اَتھ رٮ۪تھ زٕ رٮ۪تھ لَگن تہٕ ٹھیٖک گژھنَس, مَگر پَتہٕ چھُ عُمرِ گژھان سُے ریزر خَش کَرَن وول پَشیمان. اَمہِ ہا گوٚو غلط. ہَتا یہِ وَ ریزرٕے تُجے یَتھ تہِ لٲجہِ ہے تَبرٕے, کیازِ أمِس چھِ پَتہ تَبرِ سۭتۍ اَگر أمِس ٹاس تراوٕ اَمہِ سۭتۍ پَتہٕ شور, کیاہ یہِ دِنہٕ کِرٛیک, اَمہِ سۭتۍ سٲری جمع, سٲری گژھن جمع. ہے خۄدایو یِتھ پٲٹھۍ اَگر مُسلمانن مُسلمانن مومِنن تہٕ عزادارن تۄہہِ دِم اکھ کَتھ وَنہٕ بہٕ. محرم اوٚو نا اوٚو نا اوٚو نا محرم وۄنۍ نیرن علم, ٹھیٖک چھا؟ اِمام حُسین تھٲینو أتھۍ سۭتۍ. اَسہِ گژھِ یِہوے علم اِنشاء اللہ پوشی. پرٛٮ۪تھ اکھ حظ چھُ یَژھان بہٕ گژھٕ أتھۍ علمہِ أتھۍ أتھۍ علمہِ سایَس تَل روزُن. راتھ وٕچھو تُہۍ أمیٖر کبیٖر سُنٛد دۄہ اوس, شاہِ ہمدان میٖر سید علی ہمدانی رحمت اللہ تُہُنٛد اوس نا یہِ وۄرُس نہٕ پاک ٲسۍ مُختٔلِف جایَن درٛایہِ خبر وٕچھان ٲسۍ بیا. تۄہہِ چھُس عزیٖزَن وَنان وۄنۍ دوٚپمو وَزلو یہِ چھُ کار تۄہہِ پَکناوُن, یہِ چھُ سورُے تۄہے. بہٕ چھُس آز پَگاہ آسنہٕ, مگر تۄہہِ چھِ کٲم کَرٕنۍ تِتھٕے پٲٹھۍ یِتھ پٲٹھۍ اَسہِ یہِ ذِمہٕ دٲری حضرت سعید شودان دِژمٕژ. یہِ چھےٚ ذِمہٕ دٲری, یہِ چھےٚ اَصٕل پٲٹھۍ, کیٛازِ ییٚتہِ چھِ واریاہ کیٚنٛہہ یِم نٔے نٔے میٲنۍ عزیٖز کیٚنٛہہ نٔے یِم جوان مدتہٕ ہیٚچھان چھِ. جِنابِ زہرا کٔرنو اَتھ نیک مقصدَس منٛز کامیاب, یہِ چھُ بہتریٖن مقصد. مگر تیٚلے چھُ بہتریٖن مقصد ییٚلہِ اِنسانَس خلوٗص روزِ. گوٚو سٲری چھِ یَژھان اِمام حُسین نِس جَنڈَس تَل, ٹھیٖک چھا؟ وۄنۍ چھَم اَکھ گُزٲرِش تۄہہِ عزیٖزَن, تُہۍ گٔژھِو وۄنۍ گامہٕ پَتہٕ گامہٕ گامہٕ نَوا پَرنہِ. تُہۍ گٔژھِو وۄنۍ, تۄہہِ چھُو نا دعوت تھاوُن, چھُنا تھاوان نَوا دٲیرَے. تور تور چھُنہٕ وۄنۍ گژھُن عزادار دٲیرَے یوت ہٮ۪تھ کیٚنٛہہ, بٔلکہِ تۄہہِ چھُو تَتہِ بیٛاکھ کٲم کَرٕنۍ اِمام حُسین علیہ صلاتُ وَسلام سٕنٛدِ مِشنٕچ. عزادار آسُن چھُ فخر, عزادار آسُن چھُ سعادت, عزادار بَنُن چھُ بہتریٖن بٔڑ عظمت, عزادار آسُن چھُ بوٚڑ تاج خۄداے سٕنٛدِ طرفہٕ, عزادار آسُن چھُ بوٚڑ اکھ میڈل حضرت زہرا سٕنٛدِ طرفہٕ. مگر ییٚلہِ تُہۍ وۄنۍ گامہٕ پَتہٕ گامہٕ گٔژھِو یہِ دٲیرٕ ہٮ۪تھ, عزادار بٔنتھٕے یوت چھُنہٕ روزُن کیٚنٛہہ, تَتہِ چھُ عزادار ٲسِتھ چھُ تَتہِ دیٖندار روزُن. خبر ٹھیٖک چھُو خبر کَتہِ چھُ نہ, ییٚتہِ چھُنہٕ سٲنِس اَتہِ چھُنہٕ اَصٕل کٲشُر چھُنہٕ فِکرِ تَران.
تۄہہِ چھُ گژھُن گامہٕ پتہٕ گامہٕ واریاہن جاین چھُ گژھُن بڈگام چھُ یا احمد پوٗر یا باقٕے جاین چھِ أسۍ چھِ کران پتہٕ یِمن محرم کٮ۪ن نٮ۪مازِ شام پتہٕ چھِ أسۍ نِوان دٲیرِ ہن اکھ ٹھیٖک چھا تتہِ چھُنہٕ تۄہہِ لوٗکھ وٕچھان دٲیرِ کینٛہہ لوٗکھ چھِ وٕچھان امام حسین علیہ الصلوۃ والسلام سٕنٛدۍ یِم عزادار یِم جوان ژتجی چھِ آمٕتۍ یِم چھا صرف عزادارٕے یٲتۍ کِنہٕ یِم چھِ دیٖن دار تہِ یِم چھا عزادارٕے یٲتۍ ٹھیٖک چھا کِنہٕ یِم چھِ دیٖنٕکۍ غم گُسار تہِ یِم چھِ رسول خۄداے سٕنٛدِ دیٖنہِ اسلامٕکۍ غم خار تہِ گوٚو اَسہِ چھُ عزادار بٔنِتھ چھِ اَسہِ ہُم کامہِ کرنہِ أسۍ گژھو دیٖن دار اَسہِ آسٕنۍ ٹھیٖک چھا اگر کانٛہہ دوٗریومُت آسہِ تُہنٛدیو یِمو نواہ جوانو سۭتۍ گژھن یِم دوٗریمٕتۍ گژھن تُہنٛدِ امہِ کِردار سۭتۍ یہِ چھےٚ سٲنۍ کٲم مِشن چھُ یی بیٚیہِ کٔرِو کٲم بیٚیہِ مہٕ ؤنِو یہِ اوس امام حسینس محرمس آو أسۍ حظ کرو یہِ پنٕنہِ طٔریٖقہٕ محرم نہ یہِ اوس مٔنگِو توسُل کٔرِو یِہوے أنۍوُس شفیع امام حُسین ترٲیِو سُفٲرِش در ترٲیِو یِہوے حضرت مُسلِم دَپُس یا حُسین اَسہِ کوٚر پَرُس تہِ محرم پرٲرِس تہِ محرم مگر یُہُس حظ چھِ أسۍ یَژھان محرم کَرُن تِتھٕے پٲٹھۍ یِتھ پٲٹھۍ ژٕ چھُکھ یَژھان محرم کٔرِتھ اور چھُو اَژان تہٕ تۄہہِ کیٚنٛہہ فِکرِ چھُو تَران أسۍ چھِ پَنٕنہِ مَنمٲنی حِساب کَران محرم مگر محرم کَرو تِتھٕے پٲٹھۍ یِتھ پٲٹھۍ جِنابِ زینب یَژھان چھِ یِم میٲنۍ عزادار گژھن محرم کَرٕنۍ تَوَے کوٚر مَرٕد پرٛٮ۪تھ اکھ چھُ یَژھان عالمہِ تعالیٰ ژُن وٕچھو اِنشاء اللہ آغاز گوٚو عالمن ہُنٛد وَلے چھِ تۄہہِ وٕچھو میٖر سید علی ہمدانی سٕنٛدِ طرفے اگر آغاز گوٚو تہٕ اَسہِ تہِ کوٚر آغاز سٲری آیہِ علم چھِ اَکٕے کیٛازِ مُسلمان چھُنہٕ بیوٚن مُسلمان چھُ اَکُے چاہے ہُم چھِ چاہے یِم چھِ یِمن تہِ چھِ عقیٖدت اَتھ علمہِ سۭتۍ اَسہِ تہِ چھِ عقیٖدت ییٚلہِ أسۍ اَتھ علمہِ پَتہٕ پَکو اِنشاء اللہ یِہوے علم ہایہِ اَسہِ دۄشوٕنی یِم أسۍ بظٲہِر دوٗریمٕتۍ چھِ یِہوے علم ہایہِ اَسہِ وَتھ اَسہِ کوٚت چھُ اِنشاء اللہ یِہوے کَرِ اَسہِ ہم ییٚتہِ تہِ کامیاب یِہوے علم کَرِ اَسہِ تَتہِ تہِ کامیاب مےٚ چھُ اُمید ڈالِو نہٕ کیٚنٛہہ مُنشی سَفدر علی خۄدایا اَمہِ جایہِ شیٖشے اعتراض دفعتن اَمہِ جایہِ شیٖشے اعتراض مقصوٗر کوٚر حیرتن کَرِ کیٛاہ بیان مِہِو لال دَباو اَمہِ جایہِ شیٖشے اعتراض دفعتن شیٖشے اعتراض مقصوٗد کوٚر سنٛگہِ حیرتن کَرِ کیٛاہ بیانو بِہِو لال زبان أڑِہن تھٲیِو یاد کَرِ کیٛاہ بیانو بِہِو زبان مقصوٗر کوٚر سنٛگ یِہوے رٲتن کَرِ
قدرِ زارا کرنو یہ پرن کرنو قبول آمین یوہی کور میں عرض یوہی گو پرن یوہی گو بوزن منافقی دینی اسلامک یم دشمن عناصر چھ یم چھ بظاہر زیادر کھشانا دیوان یسان چھ اسہ دور دور سمجھنا کہ چھ کرنا چھ بڑے بڑے خبردار روزن کیا کیا چھ قرآن تہ اکوئی اچھ پیغمبر تہ اکوئی اچھ سورے اکوئی اچھ علم اکوئی انشاءاللہ اللہ تعالیٰ کری یت قوم کری ان شاء اللہ گزرا خدایا ونو ڈال وغیرہ امی آئی شیشے ادراک دفعتن شیشے ادراک دفعتن مقصور کور سنگ حیرت کری کیا بیانو میہو لال مقصور کور سنگ حیرت محمد قرط زمین و آس
وحری آخر Ama meçhulun vakit. Nata direkçim imamı tutun. Aga en bir bron pakla.
مگر کیا کر یہ کور گوڑے یار بزرگ کیوں ذاکرین چھ یمے پارن تو دارو پر باپ ائی تو یا اللہ او بوت یہ سورو زینگین کان نو بلاد کیس نگین سون محل پن محل تہد محل مگر یہ تہد غریب آگ درو مجھے پتا کیا گو مگر کتاب درشو امام حسین علیہ السلام جناب علی اکبر علیہ السلام یہ کتنے جوان جوانو آج کرہ بھائی بہن ماتم مگر اگر تم ساتھ دیو ترو سوری ذہنوں من زن اس کا کار گویا اس کا شام ودن شام آج تک غریب درشو جناب فاطمہ یہ آپ مدینی قشر تیار گو بیک گنا پلو گنا چل گنا یہ خبر ونک بیمار فوج پہ عادت کی تھی وچو تھوت اثر چھ دفعہ کی تھی وچو پتہ باقی تھوت مگر پتھر بیس یہ سا آدی دی چوبل دی ازادارو یہ اوش کرو جمع یہ لگ پتہ بکار یہ دمو تریش حضرت اگر حاضر آج تھی فرض باس تھی تر آج تھی فرض لیو تھی کر آج تھی فرض باس مل یہ تیاری گئی بہ ونا کی ون مے باسا کافی یہ تیاری گئی پتہ کیا گو ادا دارو بس بیمار باج مجھ گو کن تہ پی کت آئی تہ پی کت آئی یہ آئی علی اکبر یا علی اکبر نش آئی آئی جناب علی اکبر پہ نظر وچن بی دس اتھے پہ دس ون اس وقت ملا حکم یہ بین ام بین گنڈ بس نظر بوے تھی ونان ذاکر صاحب بی ون آج دمو تہ مان کی بی ون بہ تھا تھی سارے قسم قسم تم حضرت مسلم سن غریب دیو نہ سی بڑے مدر باقا سانین شہید وجود اگر ماجہ کوئی بمر آ
خاطر کہ زین عبد الباس آئے تمس پنن اور شیخ کیا تمس بوئی سوا بوئی سوا لجے بینی توئی کوت گاسوں تمس بینیا اچھا گاسوں کاربلا اوچ بینیا کیا بینی کیا تمس بوئی سوا بچے یہ مہت کاربلا بچے یہ یہ چون ہے یہ چون یہ چون مے چمل اخن بس اس تاریخ چمل چھ اگر مے یہ تس لبن گھ پہ گھ کن جائے دپنس بنیا مے چھ بمبر گول بابا آو جناب سید بابا بنی دپن بتیم بنی ون بتیم دپنس گوبرا مسلح چھن یہ ہن نت یہ علی اکبر اور واپس آئے بنی توگ بوزن بنی توگ بوزن بنی توگ بوزن بنین کربلا کے ہن چوا جوان بنی صاحب کی تو ہن بنی صاحب بنی توگ بوزن بنین نسار کے تم نے بوئی صاحب مج بوئی گوگ تو با کر چونی مشکل حال تو نے کیا کر تم نے سوال بوانے والے بوانے بابا کیا وانے بمانا کی کیا وانے دوبرس زمان بابا دپوس اگر نہیں مونی بابا شوان دپوس یہ تے پانی بین زینب نیا پدی بن پانی دی بیلی سید شوان اور ہے پد بیا دا ہے پد بیا دا پد سید شوان اے جوانو حق میں تو یہ سب کی کرین کی پیسہ گمرا بھائی کی بانی ہے با پکنا بانی ہے دوپن مگر ہے چھنا گمرا یاد مے چھو ونمت اگر مے تاجی گبر ہسا نال تھاوا کلی اگر تاجی کور ہسا نال تھاوا فاطمہ بنائی جی بند بھی امار فوج کو کرو تم نے کیا ہے تم نے اگر یہ یدی سن دیوا کھان کھان مے بے پدی دی فوج میں جناب بھی ہمارے فوج میں درائی ہوئی کسا لوگ لوگ قدم دراوکنا علی اکبر بھائیو I'm never tired.
پان ونا تو بیو پتھر تو بیو پتھر بس میں ترو میں سے کہیں پان تو پتھر پتھر بیو ترو نظر تو بیو پتھر نظر درایا علی اکبر برہم رو جماعت پت پت صرف تری چھو بھی ہمارے فوج میں کیم اس پائی پر چلے نہیں مانگو Yeah.
زکریا اقبال صاحب زکریا اقبال صاحب خدا اقبال.